انگر صٲب، تۄہہِ چھُوا سرکار دِوان بیول، کھاد یا سبسڈی، ہارٹیکلچر یا اگرکلچر؟ یہِ حظ دِوان سبسڈی تہِ تہٕ بیول تہِ حظ دِوان یہِ، پرٛٮ۪تھ مگر کانٛہہ اکھ چیٖز حظ، تَتہِ نِوان یِم أسۍ سرمایہِ دار غریٖبن غُرباتن پٮ۪ٹھ چھُنہٕ واتان خاص کینٛہہ. یہِ چھُ یِم یِم نۄشہِ یِم وَنان ہے فلٲنۍ جایہِ کیاہ سا اوس یہِ، اوترٕ اوس ٲلوٕ بیول حظ، سُہ نیوٗ کینٛژھو گرو، اَسہِ باقین دِتُکھ نہٕ کِہینۍ. اچھا تۄہہِ کیازِ دِتُکھ نہٕ؟ اَسہِ کیاہ حظ، أسۍ ما وٲتۍ موقعس پٮ۪ٹھ، یِمو کٔر ژوٗرِ پٲٹھی یَتھ سِپلے تہٕ لِہاظہ کٔرِتھ یہِ نیوٗ بَڑیو بَڑیو، لۄکٹیو زٔمیٖندارو نیوٗ نہٕ کِہینۍ بِچارو. ژوٗرِ پٲٹھۍ کَتٮ۪ن کٔر حظ حِساب؟ یہِ حظ کوٚرُکھ اَتی ایٚگرِکَلچرَس منٛز تِمن اَفسرن سۭتۍ کَتھ باتھ کٔرِتھ، بوٗزتھا. مگر یِمو دوٚپ کینٛہہ دوستو ووٚن غریٖبَس چھَنہٕ کِرایی آسان، نہ حظ غریٖبَس چھَنہٕ کِرایہِ آسان تہٕ یہِ چھُنہٕ تَوَے ییٚمہِ سِکیٖم ہُنٛد فٲیدٕ تُلان. نہ حظ آ تٔمِس ہے کِراے آسان، أسۍ ہے پایدٔلۍ، اَسہِ اوس ایٚگرِکَلچَر نزدیٖک کاکپوٗر، مگر اَسہِ نَے تھووُکھ نہٕ پَیی یوٗت کال یِمو یِم ٲلوٕ بیول تہِ مۄکلو نِتھ، أسۍ چھِ پَتہٕ بوزان تہٕ پَتہٕ حظ کُنہٕ گَرٕ واتنٲو یہِ درٛوگہِ باوٕ. یِمو بیول نیوٗ گَرٕ والیو، تِمو کُن پَتہٕ؟ اَدٕ کیٛاہ، یہِ چھا پوٗرٕ اِنفارمیشن؟ ہَتہٕ حظ پوٗرِم حظ دَپان تِمو کٔہۍ کُن پَتہٕ کِلوٗ؟ ہَتہٕ حظ یِمو حظ دیُت پَتہٕ ییٚتنَس یہِ، اگر ہُہ تہِ مطلب 40 رۄپیہِ اوس ترٛکھ، یِمو دیُتُے ییٚتہِ 50-60. اچھا گوٚو، اچھا ٹھیٖک، تُہنٛز کَتھ چھِ صحیح، بے شک چھِ تُہنٛز کَتھ اَصٕل. یِمو ووٚن تَتہِ زٔمیٖندٲری خٲطرٕ یہِ ٲلوٕ بیول، شاباش، تہٕ گرٕ واتنٲیِتھ کُن یِمو یہِ باقین؟ باقین دِتُکھ نہ پَتہٕ درٛوگہِ مۄلہٕ. اچھا تۄہہِ دِتُکھ نہٕ کِہینۍ تۄہہِ گٔے؟ نہ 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 نہ، یِم زَن تَتہِ حٲضِر ٲسۍ پَتہٕ ژھانڈنہِ گٔیے، تَتہِ اوس نہٕ کِہینۍ. تِمو ووٚن اَفسرو ہے تَتھ ہا گٔے راتھ سیل. اَفسر وول تَتھ گٔے راتھ سیل. تَتھ گٔے راتھ سیل، تُہۍ کَتہِ ٲسِو؟ اَسہِ دوٚپُس ہَتہٕ اَسہِ تہِ پَیی چھُنہٕ، تُہۍ کیٛاہ وَنان چھِو؟ اَمِکۍ ذِمہٕ رقم چھِ ژٕ مانان؟ اَمِکۍ ذِمہٕ وار حظ چھِ زِٹھۍ زِٹھۍ، باقٕے کیٛاہ چھُ آسان؟ بیٚیہِ کیٛاہ بیول چھُ اَمہِ مٔزیٖد اٮ۪گرِکَلچَرَس منٛز تُہٕنٛدِ خٲطرٕ یُس نہٕ تۄہہِ واتان چھُو؟ اَتھ حظ گاسہٕ بیول چھُ واتان کٲشِر پٲٹھۍ، یہِ ہَسا یہِ یُس زٔمیٖندارَس وَوُن چھُ، یہِ ہَسا یہِ دال چھِ واتان تہٕ رازما چھِ واتان، کِہیٖنۍ حظ اَسہِ نَے چھِنہٕ واتٲنی کیٚنٛہہ. کِہیٖنۍ نہٕ واتان؟ نہ، تُہٕنٛز کَتھ واتناوو أسۍ ضروٗری اعلیٰ حُکامَس تانۍ، اِنشاء اللہ تۄہہِ میلوٕ اِنصاف. تہٕ غلام قٲدِر صٲب، ؤنِو، أسۍ گٔے حظ زٔمیٖنَس پٮ۪ٹھ، پرٛٮ۪تھ کُنہِ چھِ زٔمیٖندار بٲے کَران تال، اَتھ منٛز چھِ کورِ تہِ، بیٚنہِ تہِ، مطلب اورٕ یورٕ چھِ کَران، مَشہٕ کورِ چھِ مطلب کَران. تِمَن دوٚپ اَسہِ یِتھ کٔنۍ برونٛٹھ ٲسۍ زٔمیٖندار زٔمیٖندٲری کَران، تہٕ تِم ٲسۍ کینٛہہ گٮ۪وُن وَنان، تِمَن اوس نہٕ باسان کینٛہہ خۄش ٲسۍ گژھان زٔمیٖنَس پٮ۪ٹھ، چھِ ہے کانٛہہ کینٛہہ ٲسۍ نٮ۪دٕ بٲتھ وَنان، کینٛہہ ٲسۍ گٮ۪وُن وَنان، کینٛہہ اوس مطلب باقٕے وَنان. بہٕ وَنہٕ تۄہہِ مطلب أتھۍ بارَس منٛز یہِ کَتھ، تُہۍ ؤنۍتو ییٚمہِ ساتہٕ تُہۍ پَنٕنۍ زٔمیٖندٲری ٲسِو پانہٕ کَران یا أکِس بیٚیِس ٲسِو گژھان، تہٕ تُہۍ کیٛاہ ٲسِو تَمہِ ساتہٕ گٮ۪وُن وَنان، کیٛاہ ٲسِو کَران، کِتھ کٔنۍ ٲسِو تُہۍ دۄہ مطلب کَڑان، یا نٮ۪نٛدٕر کَرنہٕ ٲسِو گژھان، تہٕ کِتھ کٔنۍ ٲسِو یہِ دۄہ مطلب پاس کَران؟